وٲے میٛانہِ خۄدا صٲبا، کیٛاہ کَرٕ؟ کَتہِ ژھانٛڈَکھ تِم ترٛےٚ بارٕنۍ پَنٕنۍ؟ دۄہ ووتُم یَتھ جنٛگلَس منٛز ژھاران، مگر کُنہِ گٔیِم نہٕ نٔنۍ تِم بارٕنۍ ترٛےٚ۔ شام تہِ ہیوٚتُن واتُن میٛانہِ خۄدا صٲبا۔ ماجہِ وَنیوم زِ تِم چھی یَتھ محلہٕ خانہٕ کِس پٔتمِس جنٛگلَس منٛز۔ مگر کَرٕ کیٛاہ؟ وۄنۍ ہٮ۪کہٕ نہٕ گَرٕ تہِ نیٖرِتھ واپَس کِہیٖنۍ۔ بہٕ آیَس واریاہ دوٗر یَتھ جنٛگلَس منٛز۔ وۄنۍ گُزار ییٚتہِ راتھ۔ مےٚ باسان، ہُتنَس چھُ کُس تام جھونپڑی، بہٕ گژھٕ اُکنُے تہٕ بہٕ وٕچھِ، اَتہِ ما آسہِ کانٛہہ تہٕ بہٕ گُزارٕ أتۍ راتھ۔ نَتہٕ چھُم میٛانہِ خۄدا صٲبا یَتھ جنٛگلَس منٛز کُنہِ سٕے زٔنِس روزُن۔ پٮ۪ٹھٕ چھَس نہٕ زانٛہہ روٗزمٕژٕے۔ پَلنٛگَس پٮ۪ٹھ چھَس شیٚنٛجمٕژ، مخملَس پٮ۪ٹھ چھَس ؤژھمٕژ تہٕ بیٖٹھمٕژ۔ میٛانہِ خۄدا صٲبا، کَتہِ پٮ۪ٹھ کوٚت وٲژٕس؟ مگر بہٕ روزٕ ژھٲرِتھ تِم پَنٕنۍ بٲے، یِم میٛانہِ وجہ سۭتۍ ژھٮ۪نہٕ گٔے تَمہِ محلہٕ خانَس منٛز۔ یَپٲرۍ حظ جِناب، دوٚپمو حظ، بہٕ حظ رٲوٕس یَتھ جنٛگلَس منٛز۔ شام وقت حظ ووت، بہٕ حظ روزٕ ہا یَتھ تُہٕنٛزِ یَتھ جھونپڑی منٛز أکِس راتَس، تاکہِ صُبحن یُتھُے گاش یِیہِ، بہٕ حظ نیرٕ صُبحن سُلے سحر وقتَسٕے واپَس۔ بہٕ ہٮ۪کہٕ حظ ییٚتہِ اَکھ راتھ گُزٲرِتھ، تاکہِ بہٕ روزٕ سُرَکشت، نَتہٕ حظ چھِ یہِ جنٛگل، ییٚتہِ حظ چھِ جنٛگلی جانوَر۔ بہٕ نہ حظ چھَس نہٕ زانٛہہ تہِ روٗزمٕژ یِتھ کٲٹھۍ کُنہِ جنٛگلَس منٛز۔ مہربٲنی کٔرِتھ دیٖتو مےٚ وۄنۍ ییٚتہِ اَکھ راتھ گُزارٕ۔ بہٕ حظ دِمو تۄہہِ راتھ اَکھ یَتھ میٛٲنِس جھونپڑی منٛز گُزارنہٕ۔ مگر مےٚ ؤنۍتو ٲخٕر تُہۍ چھِو کَم؟ تُہۍ چھِو نہٕ عام اِنسان باسان بِلکُل تہِ کِہیٖنۍ۔ ٲخٕرے تُہۍ چھِو تہٕ چھِو کَم؟ ہاں؟ بہٕ حظ چھَس أکِس بدنصیٖب بادشاہ، یُس اَکہِ مُلکُک بادشاہ چھُ، تٕہٕنٛزٕے کوٗر حظ چھَس، ییٚمِس اللہ تعالیٰ ہَن ترٛےٚ ترٛےٚ اولاد ٲسۍ دِتمٕتۍ۔ مگر أکِس کورِ ہِنٛدِ باپتھ اوس دَپان زِ بہٕ ژھٕنَکھ تِم ترٛےٚ پہلوان ہی اولاد قتل کٔرِتھ۔ مےٚ نہ حظ ٲس نہٕ پَیی زِ میٛانہِ وجہ سۭتۍ چھِ میٛٲنۍ ترٛےٚ بٲے آمٕتۍ گَرٕ منٛز تَمہِ محلہٕ خانہٕ منٛز کٔڑِتھ ژھٕننہٕ، تاکہِ تِم ما گژھن قتل۔ بہٕ حظ چھَس تِمَن بدنصیٖب بایَن ہٕنٛز بدنصیٖب بیٚنہِ، یۄس آز 20 ؤری بعد، 18 ؤری بعد تِمَن ژھارنہِ درٛایہِ۔ نَتہٕ کیٛاہ حظ مےٚ تہٕ یَتھ جنٛگلَس کٲم؟ بہٕ حظ نَتہٕ بادشاہ محلَس منٛز روزان، تَتہِ حظ چھُم سٲلِم کینٛہہ دٔستیاب، تَتہِ نہ حظ چھَنہٕ کُنے تہِ چیٖزٕچ کٔمی۔ مگر بہٕ حظ آیَس تِمَن بایَن ژھارنہِ، کیٛازِکہِ مےٚ حظ اوسُم بَچپَن پٮ۪ٹھَے ٲسٕم آس تہٕ اُمید زِ مےٚ تہِ آسہِ ہا نا کانٛہہ بوے، ییٚمِس سۭتۍ بہٕ گِنٛدٕ ہا، ییٚمِس پَنُن دُکھ بہٕ آوٕ ہا۔ مگر ٲخٕر لٔج مےٚ لاسٹَس پَے، پنٛنہِ ماجہِ ووٚنُم زِ ژےٚ ٲسی ترٛےٚ ترٛےٚ بارٕنۍ، مگر تِم پیٚیہِ مجبوٗری منٛز ییٚمہِ محلہٕ خانہٕ منٛز کٔڑِتھ ژھٕنٕنۍ۔ سُہ تہِ میٛانے موٗجوٗب۔ اَمے موٗجوٗب حظ زایَس بہٕ وۄنۍ تِمَن ژھارنہِ، تاکہِ بہٕ نِمَکھ تِم واپَس پَنُن محلہٕ خانہٕ۔ بَس، أسۍ روزہو یِکوَٹہٕ سٲلِم بیٚیہِ اَکہِ لَٹہِ۔ اچھا، تہٕ گوٚو یہِ چھےٚ کَتھ۔ گوٚو ژٕے چھَکھ سۄ لٔڑکی چھَکھ ژٕے، ییٚمہِ سٕنٛدِ وجہ سۭتۍ أسۍ گَرٕ منٛز آیہِ نٮ۪بَر کَڑنہٕ۔ ہاں؟ سٲنۍ غلطی کیٛاہ ٲس؟ یِمَن 20 ؤرِیَن یَتھ جنٛگلَس منٛز جانوَرَن ہِنٛدۍ پٲٹھۍ چھِ أسۍ روزان، أسۍ ترٛےٚ بارٕنۍ۔ مگر اَسہِ اوس گۄڈَے وعدٕ کوٚرمُت زِ، اَسہِ اوس عہد کوٚرمُت زِ ییٚمہِ ساتَن تہِ اَسہِ ژٕ برونٛٹھ کُن مِلَکھ یا کانٛہہ تہِ لٔڑکی اَسہِ برونٛٹھ کُن یی تہٕ أسۍ ژھٕنون سۄ قتل کٔرِتھ۔ بوٗزتھا؟ اَسہِ اوس یہِ گۄڈَے عہد تھوٚمُت کٔرِتھ۔ وۄنۍ چھَکھ اَسہِ ژٕ قتل کَرٕنۍ۔ مگر کَرٕ کیٛاہ؟ خوٗن چھُم گرٛٮ۪کھ دِوان۔ پَنٕنۍ بیٚنہِ چھی ہم، کِتھ کٲٹھۍ ہٮ۪کَتھ قتل کٔرِتھ؟ مگر یِم مےٚ ہُم زٕ بارٕنۍ چھی نا بٔڑۍ بارٕنۍ، بہٕ چھُس کونٛس، تِم چھِ بٔڑۍ بارٕنۍ۔ تِم چھی نہٕ یِتھۍ کینٛہہ، تِم چھی سٮ۪ٹھاہ رٔدی۔ تِم چھی سٮ۪ٹھاہ رٔدی، تِم ژھٕننے سیوٚدُے قتل ژےٚ کٔرِتھ۔ بوٗزتھا؟ وۄنۍ کر کٲم اکھ، وۄنۍ مارتھ نہٕ ژٕ بہٕ کِہیٖنۍ، بوٗزتھٕ؟ وۄنۍ تھاوتھ ژٕ بہٕ أنٛدرٕ کنہِ گاسس تل راتس ژوٗرِ۔ بہٕ وٕچھِ، بہٕ ونہٕ تِمن باین، بہٕ وٕچھِ تِہُنٛد جواب کیٛاہ آسہِ۔ اگر مےٚ صحیح باسیو تہٕ تیٚلہِ کڑتھ ژٕ بہٕ نٮ۪بر کُن تمہِ گاسہٕ تل تہٕ بہٕ ہاوتھ ژٕ تِمن۔ نتہٕ نیٖرِ ژٕ صُبنس گاش یِنہٕ برونٛٹھٕے واپس۔ بوٗزتھٕ؟ یور ییٖزِ نہٕ واپس بِلکُل تہِ کِہیٖنۍ۔ دوٚپمَے ہا، دوٚپمَے مےٚ ہا اوٚنمَے یہِ شِکار اونہٕ کٔرِتھ۔ بوٗزتھا؟ زالہٕ دان تہٕ لاگ یہِ تیار کرُن۔ أسۍ ہا تھٔکی سٮ۪ٹھاہ، أسۍ بارٕنۍ زٕ۔ یہِ کر تیار تہٕ أسۍ ہا کھٮ۪مو توتہِ کینٛہہ، آرام ہیوٗا کرہو۔ أسۍ ہا تھٔکۍ واریاہ زیادٕ۔ تہِ چھِ ٹھیٖک بٲے جان، بہٕ ہا کرٕ تیار۔ مگر تَمہِ برونٛٹھ ہا ٲسٕے مےٚ ژےٚ کَتھ اَکھ وَنٕنۍ۔ یور ہا ٲس آمٕژ اَکھ لٔڑکی۔ دَپان ٲس، بہٕ روزٕ ہا أکِس راتَس یَتھ تُہٕنٛدِس یَتھ گَرَس منٛز، یَتھ جھونپڑی منٛز۔ دَپان ٲس زِ مےٚ رٲو وَتھ۔ بوٗزتھا؟ مےٚ پرٛژھمَس، دوٚپمَس، "ژٕ کۄس یور کیٛاہ چھَکھ کَران ٲخٕر؟ ژےٚ کیٛازِ یَتھ رات وقتَس منٛز یَتھ جنٛگلَس منٛز کَران؟" سۄ نہ ٲس نہٕ باسان عام لٔڑکی بِلکُل تہِ کِہیٖنۍ۔ سۄ ٲس باسان بَڑِ خاندانٕچ لٔڑکی۔ تٔمۍ ہا ووٚنُم پَتہٕ، دوٚپُن زِ مےٚ لٔج آز 20 ؤری بعد پَے زِ میٛانہِ وجہ سۭتۍ ٲسۍ میٛٲنۍ ترٛےٚ بٲے آمٕتۍ محل خانہٕ منٛز کٔڑِتھ ژھٕننہٕ۔ سۄ چھِ سٲنۍ سۄے بیٚنہِ، ییٚمۍ أسۍ ییٚمہِ سٕنٛدِ وجہ سۭتۍ أسۍ تَمہِ محلہٕ خانہٕ منٛز آیہِ کٔڑِتھ ژھٕننہِ، ییٚمہِ سٕنٛدِ وجہ سۭتۍ سٲنۍ مٲلۍ، سٲنۍ بادشاہَن دَپیو زِ بہٕ کَرَکھ یِم ترٛےٚ نیٚچی پَنٕنۍ قتل۔ بوٗزتھا بایا؟ ہے اَڑٕ ژٔٹیا، ژےٚ کیٛازِ نہ ووٚنُتھ نہٕ مےٚ تَمے ساتَن؟ ژٕ کیٛازِ آوُکھ نہٕ مےٚ تَمے ساتَن نادَس؟ ژےٚ دیُتتھا تٔمِس یِتھَے کٲٹھۍ واپَس نیرنہٕ ییٚمہِ جنٛگلہٕ منٛز؟ أسۍ ہا ترٛاوہو تُہٕنٛز لاش اَویزان یِمَن کُلٮ۪ن، بوٗزتھا؟ مےٚ ہا ٲس سُہ مۄختبر سۭتۍ۔ بہٕ اوسُس 20 ؤرِین تَتھ مۄختبرِ پھَش پھَش دِوان، بوٗزتھا؟ بہٕ اوسُس دَپان، کُنہِ نَتہٕ کُنہِ دۄہ ژھٕنَن بہٕ سۄ لٔڑکی قتل کٔرِتھ۔ سۄ نہ چھَنہٕ اَسہِ بیٚنہِ ویٚنہِ کِہیٖنۍ۔ اَسہِ کیٛاہ واتہِ؟ ژٕ چھُکھا وَنان بیٚنہِ؟ اَسہِ واتہِ نہٕ ذرا بَر تہِ سۄ کِہیٖنۍ۔ اَڑٕ ژَٹیا، ژےٚ کِتھ کٲٹھۍ دیُتُتھ تٔمِس یِتھَے کٲٹھۍ نیرنہٕ ییٚمہِ گَرٕ منٛز واپَس؟ ژٕ وَن مےٚ، ہاں؟ ژےٚ کیٛازِ کوٚرُتھ نہٕ آلو؟ بہٕ ژھٕنہٕ ہَن سۄ تَمے ساتَن قتل کٔرِتھ۔ 18 ؤرِین ہُنٛد درد ہا چھُ مےٚ یَتھ سیٖنَس منٛز۔ أسۍ ہا ٲسۍ محلہٕ خانَس منٛز روزان۔ بادشاہ سٕنٛدۍ نیٚچی ہا ٲسۍ، بادشاہ سٕنٛدۍ نیٚچی۔ مگر اَکہِ مستوٗرات سۭتۍ، اَکہِ لڑکی ہٕنٛدِ وجہ سۭتۍ، وجوہات بنے سۄے لڑکی، تٕہٕنٛدِ وجہ سۭتۍ ہا وٲتۍ یَتھ جنٛگلَس منٛز۔ اَمہِ کھۄتہٕ بدتر کیٛاہ آسہِ ہا سانہِ زِندگی منٛز؟ مگر آز ہا گِریوکھ ژٕ میٛانٮ۪ن نظرَن منٛز۔ بٲے جانا، بہٕ چھُس مٲنِتھ یہِ ژٕ وَنان چھُکھ نا، تہِ چھِ حقیٖقت۔ مگر ژٕ سونٛچ اَکہِ لَٹہِ، اَکہِ لَٹہِ سونٛچ دِلہٕ سۭتۍ۔ اہنہٕ، تٔمِس کیٛاہ فٲیدٕ اوس 20 ؤری بعد یَتھ جنٛگلَس منٛز یُن پنٛنٮ۪ن باین ژھارنہِ؟ سۄ نے اَسہِ زانہِ ہا تہِ نہٕ کِہیٖنۍ، تٔمۍ نے أسۍ زانٛہہ ٲسۍ نہٕ وٕچھمٕتۍ تہِ کِہیٖنۍ۔ تٔمِس کیٛاہ مجبوٗری ٲس یِنۍ یور؟ ہا؟ تٔمِس کیٛاہ مجبوٗری ٲس پَنُن پان مُشکِلَس منٛز ترٛاوُن، یَتھ خطرناک جنٛگلَس منٛز یُن؟ میٛانہِ بایا، تٔمِس ہا چھُ ماجہِ ووٚنمُت، دوٚپمُت چھُنَس، یِتھ کٲٹھۍ چھِ پرٛابلِم گٔمٕژ۔ بوٗزتھا میٛانہِ بایا، اَمہِ موٗجوٗب ہا ٲس سۄ یور آمٕژ، نَتہٕ نہ کِہیٖنۍ۔ بوٗزتھا، بیٚیہِ کَمہِ موٗجوٗب ہا یی ہا سۄ؟ تٔمِس ہا وٕچھ مےٚ، مےٚ وٕچھ تٕہٕنٛزَن أچھَن منٛز سانہِ خٲطرٕ لول۔ سۄ ہا ٲس دَپان زِ مےٚ تہِ آسہِ ہا نہ کانٛہہ بوے، ییٚمِس بہٕ پَنُن دُکھ تہٕ درد باوٕ ہا، ییٚمِس بہٕ پَنُن دُکھ تہٕ درد باوٕ ہا تہٕ یُس میٛٲنۍ کَتھ بوزِ ہا۔ بوزتھا بایا، اَکہِ لَٹہِ سونٛچہِ دِلہٕ سۭتۍ، أسۍ کیٛاہ چھِ کَران، أسۍ کیٛازِ چھِ تٕہٕنٛدِ موٗجوٗب نفرت پٲجمٕژ پنٛنِس دِلَس منٛز؟ خالد صٲبا، ژٕ ہا چھُکھ وَنان حقیٖقت۔ ادا اوس مےٚ یہِ تُہُنٛد نفرت تہٕ شرارت یَتھ دٮ۪ماغَس منٛز۔ مگر اگر ژٕ حقیٖقت بوزَکھ نا، ییٚمہِ ساتَن ژےٚ ووٚنُتھ نا زِ بیٚنہِ ٲس یور آمٕژ، مےٚ ہا گوٚم دِل سٮ۪ٹھاہ خۄش زِ بہٕ تہِ وٕچھَن پَنٕنۍ بیٚنہِ۔ اَسہِ نہ چھَنہٕ زِندگی منٛز زانٛہہ تہِ وٕچھمٕژ پَنٕنۍ بیٚنہِ۔ یِمَن 20 ؤرِیَن اَسہِ نہ چھُنہٕ تٔمِس کُن نہ وٕچھمُت زانٛہہ، نہ تٔمِس محبت کوٚرمُت، نہ تٔمِس پیار سان زانٛہہ بُلومُت۔ مگر یُتھُے ژےٚ تٔمۍ سُنٛد ناو ہیوٚتُتھ نا، بہٕ ہا گوٚوُس سٮ۪ٹھاہ خۄش، دِل ہا گوٚم سٮ۪ٹھاہ خۄش زِ سٲنۍ بیٚنہِ آیہِ یور۔ یہِ ہا ٲسٕم 20 ؤرِیَن ہٕنٛز شرارت زِ تُہٕنٛدِ موٗجوٗبَن آیَس ییٚمہِ محلہٕ خانہٕ منٛز کَڑنہٕ۔ مگر اَصلَس منٛز نہ چھَنہٕ تُہٕنٛز تہِ غلطی بِلکُل تہِ کٕہٕنۍ۔ تٔمۍ سٕنٛز تہِ کیٛاہ غلطی چھِ؟ غلطی ہا چھِ اَصلَس منٛز سٲنِس مٲلۍ سٕنٛز، ییٚمۍ یہِ سٲلِم واقعہ کٔر شروٗع۔ مےٚ ہا ٲسٕم پَے میٛانہِ بایا زِ میٛٲنِس بٲیِس، میٛانٮ۪ن دۄن بَڑٮ۪ن باین تہِ کھسہِ خوٗنَس گرٛٮ۪کھ ٲخٕر۔ اہنہٕ، ییٚلہِ مےٚ کھٔژ لۄکُٹ بوے ٲسِتھ، تۄہہِ کھسِوٕ نا؟ تۄہہِ تہِ چھُو تٔمِس بیٚنہِ ہُنٛد لول۔ مےٚ ہا ٲسٕم پَے، مےٚ نا دیُت نہٕ تٔمِس اَمے موٗجوٗبَن ییٚمہِ گَرٕ منٛز نیرنہٕ بِلکُل کِہیٖنۍ۔ مےٚ ہا تھٲیِم سۄ أنٛدرٕ کَنۍ گاسَس تَل ژوٗرِ۔ مےٚ دوٚپ، یُتھُے سۄ تُہۍ یِیِو، بہٕ وَنو تۄہہِ سٲلِم واقعہ۔ بہٕ وٕچھِ تُہُنٛد جواب کیٛاہ آسہِ، تہٕ تیٚلے کَڑَن بہٕ سۄ نٮ۪بَر، تیٚلے مِلناوَن بہٕ سۄ تۄہہِ سۭتۍ۔ بوٗزتھا میٛانہِ بایا، مےٚ ہا ٲس پَے زِ سون خوٗن یُس زَن چھُ، سُہ چھُ اَکوے۔ أسۍ دِمو نہٕ زانٛہہ تہِ کٲنٛسہِ سۭتۍ غلط گژھنہٕ، بِلکُل تہِ کِہیٖنۍ۔ ٲخٕر حظ چھِ سۄ اَسہِ پنٛنی بیٚنہِ، ٲخٕر چھِ سۄ سانے ماجہِ پٲدٕ گٔمٕژ۔ مےٚ ہا ٲسٕم پَے بایا زِ سون خوٗن یُس زَن چھُ، سُہ چھُ أکِس مردٕ سُنٛد خوٗن۔ سون یہِ خوٗن دِیہِ نہٕ کٲنٛسہِ تہِ پٮ۪ٹھ زانٛہہ تہِ ظُلُم گژھنہٕ ہنٛگتہٕ منٛگَس پٮ۪ٹھ بِلکُل کِہیٖنۍ۔